بسم اللہ الرحمن الرحیم۔ پتھ کُن وُچھ اَسہِ المعرف بالالف واللام، یعنی معرفہ کِتھ پٲٹھۍ چھُ نکرہ یِوان بناونہٕ، تہٕ الف تہٕ لام یُس ال تہٕ یہِ اَتھ لگاونہٕ سۭتۍ، یہِ وُچھ اَسہِ پتھ کُن۔ اَمہِ پتہٕ چھُ آز أسۍ وُچھان اَمِچ تمریٖن، تمریٖنات۔ گۄڈٕنِچ تمریٖن چھِ، اجعل الاسماء الآتیۃ معارف، بناو یِنہٕ وٲلۍ اسم معارف، یعنی یِم چھِ بناوٕنۍ کیٛاہ؟ معرفہ۔ ثم ضعها فی جمل مفیدۃ، پھر رکھ ان کو جملہ مفیدہ میں۔ گوٚو، اَسہِ چھُ بناوُن پتہٕ فٲیدٕ مند جملہٕ یِمن۔ گۄڈٕنیُک چھُ جملٌ، جمل گوٚو اوٗنٹ۔ الجمل سفینۃ الصحراء، اونٹ ریگستان کی کشتی ہے۔ یُس یہِ الجمل، أمۍ لگوو اَتھ ال، اَمیُک مطلب گوٚو یہِ کیٛاہ چھُ؟ معرفہ۔ یہِ بنوو أمۍ معرفہ ال لگاونہٕ سۭتۍ۔ دوٚیِم چھُ ثعلبٌ، ثعلب گٔے لوٗمڑی، شال یَس وَنان چھِ۔ الثعلب حیوان ماکر، لوٗمڑی چالاک حیوان ہے، ماکر، یُس آسہِ کران کیٛاہ؟ یعنی یُس آسہِ کران چال۔ اَمہِ پتہٕ چھِ بابٌ، الباب مغلق، دروازہ بند ہے۔ اَمہِ پتہٕ چھِ ولد، الولد المہذب محبوب، مہذب لڑکا محبوب ہے۔ مائدۃ، مائدہ گوٚو دسترخوان۔ المائدۃ مستدیرۃ، دسترخوان گول ہے۔ مستدیرہ کیٛاہ معنی چھِ؟ راؤنڈ، گول۔ الحصان داخل الحظیرۃ، گھوڑا باڑے کے اندر ہے۔ حظیرہ گوٚو گان، یَتھ وَنان چھِ أسۍ، یَتھ گانَس منٛز تھاوان چھِ کیٛاہ؟ جانوَر أسۍ، ہے نا؟ گاو چھِ تھاوان گانَس اندر، حظیرہ۔ الحصان داخل الحظیرۃ۔ اَتہِ چھِ داخل حظ چھِ ترٛٲومٕژ زبر أمۍ، یعنی فی داخل الحظیرہ۔ مُراد کیٛاہ چھِ؟ یعنی اندر۔ چھِنہ، یہِ چھِ جاے۔ الحصان داخل الحظیرۃ۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ دوٚیِم تمریٖن، اجعل المعارف التی فی الجمل الآتیۃ نکرات، بناو معارف جو آنے والے جملوں میں ہے نکرہ۔ یعنی اَمیُک مطلب گوٚو، یِم وۄنۍ اَتہِ اوٚتُے اوس أسۍ وٕچھان کہِ ہُم ٲسۍ بناوٕنۍ کیٛاہ؟ معرفہ۔ یِم بناوٕنۍ چھِ، یِم اَتھ منٛز وۄنۍ کیٛاہ چھِ؟ معرفہ، تِم بناوٕنۍ چھِ نکرہ۔ یہِ چھُ نظف الشارع، صاف ہوئی سڑک، نظف۔ تہٕ ییٚمہِ ساتہٕ الشارع، یہِ چھُ اَتٮ۪ن کیٛاہ؟ معرفہ۔ أسۍ بناوو سیوٚدُے نظف شارع، ال ژھٕنو ژٔٹِتھ۔ یِتھَے پٲٹھۍ چھِ انکسرت المسطرۃ، ٹوٗٹی سکیل، چپٹی، یُس نا سکیل آسان چھِ، سینٹی میٖٹر، ملی میٖٹر۔ مسطرہ، سُہ آلہٕ ییٚمہِ سۭتۍ سٔتٕر اِنسان دی۔ ٹوٗٹی، چپٹی، پتہٕ کیٛاہ کرو أسۍ وۄنۍ؟ أسۍ بناوو انکسرت مسطرۃ، اَتھ ژھٕنو ال ژٔٹِتھ۔ گوٚو، أسۍ چھِ بناوٕنۍ، اَسہِ معرفہ بناوٕنۍ چھِ نکرہ۔ اشتری الولد المبراۃ، خریدا لڑکے نے شارپنر، قلم تراش۔ تہٕ اَتٮ۪ن وٕچھان چھِ أسۍ، اَتہِ چھُ الولد تہِ چھُ اَتٮ۪ن معرفہ، المبراۃ تہِ چھُ معرفہ، دۄنوَے بناووکھ نکرہ۔ گوٚو اشتری ولد مبراۃ۔ اَمہِ پتہٕ ژوٗرِم، کبا جواد، کبا الجواد۔ کبا گوٚو یُس زن ٹھوکر لگ کے منہ کے بل گرنا، یعنی ٹھوٗنٛک لگہِ پتہٕ پیٚیہِ بُتھِ کِنی پتھر، تَتھ چھِ وَنان کبا۔ کیٛاہ چھِ وَنان؟ کبا چھُ فعل۔ کبا الجواد، ٹھوٗنٛک لٔگِتھ پیوٚو بُتھِ کِنی کیٛاہ؟ گُر۔ کیٛاہ گُرۍ سوار تہِ۔ اَتھ وٕچھان چھِ أسۍ وَنو کبا جواد، نکرہ بناوُن۔ اسرع الحوذی، حوذی گوٚو أمۍ تَلہٕ کَنہِ لیوٗکھمُت سائق العربہ۔ گاڑی بان، یُس نہ چلاوان آسہِ ریڈٕ ٹانٛگہٕ، تَس چھِ وَنان ہوٗزی۔ یُس گاڑِ کُنہِ تہِ آسہِ، یعنی چلاوان، ڈرائیور ہیوٗ وَنو أسۍ۔ أسرع الہوزی، جلدی کی گاڑی بان نے۔ پتہٕ بناوو أسۍ اَتھ نکرہ یہِ، بناوو أسرع ہوزی۔ وقفت السیارۃ، ٹھہری گاڑی، أسۍ بناوو اَتھ وقفت سیارۃ، نکرہ۔ فتح الخادم النافذۃ، کھولی خادم نے کھڑکی۔ پتہٕ بناووس نکرہ یِم دۄنوَے، فتح خادم نافذۃ۔ أطعم الحارس الأسد، کھلایا، حارس گوٚو چوکیدار، کھلایا چوکیدار نے الأسد، شیر کو۔ یُس نا آسان چھِ یِمن میوٗزیَمن منٛز چوکیدار، یِمن آسان جانورن وانورن رٲچھ، تہٕ أمۍ ہسا کھیانو کُس؟ سٕہہ۔ أطعم حارس أسدا، دۄنوَے بناوٕنۍ نکرہ، یِم معرفہ چھِ۔ اَمہِ پتہٕ چھِ ترٛیٚیِم تمریٖن، املأ الفراغ فی الجمل الآتیۃ، بھر خالی جگہوں کو آنے والے جملوں میں بأسماء معرفۃ بالالف واللام، اسموں سے معرفہ ہوں الف اور لام سے۔ تناسب کل جملۃ، جو مناسب ہوں ہر جملے کے، یعنی مناسب گژھِ آسُن۔ گوٚو، اَسہِ چھُ تھاوُن یِمن منٛز کیٛاہ؟ اسم یُس آسہِ معرفہ۔ یصنع، بناتا ہے، النجار۔ کیٛاہ پیٚیہِ اَتھ بناوُن؟ النجار۔ نجار گوٚو چھان۔ یصنع النجار الأبواب، بناتا ہے نجار دروازوں کو۔ اَتھ چھِ ال لاگُن اَتھ النجار، تِکیٛازِ تیٚلے یی معرفہ یہِ۔ نأخذ اللبن، ہم لیتے ہیں دودھ، من البقرۃ، گائے سے۔ اتھ اوس بہتر نأخذ اللبن من اللبان۔ کیٛاہ اوس یہِ؟ من اللبان، یعنی گوٗرِس نِش، گوجری۔ نأخذ اللبن من اللبان۔ یُس یہِ اَنو اسم أتھۍ منٛز، سُہ گژھِ آسُن کیٛاہ؟ معرف بالالف واللام، معرفہ۔ یہذب المعلم التلاميذ، تہذیب دیتا ہے استاد شاگردوں کو۔ المطر يسقط۔ تو اوس لیکھُن اصلی الثلج۔ کیٛاہ اوس لیکھُن؟ الثلج يسقط في فصل الشتاء۔ برف گرتی ہے سرما کے موسم میں۔ چھُنہ المطر يسقط، یعنی چھِ گژھان عجیٖبٕے۔ المطر ينزل۔ تہٕ یعنی اتٮ۪ن گوٚو الثلج يسقط في فصل الشتاء۔ تنضج الطعام۔ الخادمة تنضج الطعام، خادمہ پکاتی ہے کھانا۔ پٮ۪ٹھ تُہۍ ناضجۃ چھُو پران پُختہ، پران پوٚپ، پوٚپ آسہِ، پکان آسہِ آمُت۔ الخادمة۔ يستخرج السكر، نکالا جاتا ہے کھانڈ، من القصب، یعنی من قصب السكر، یعنی بہٕ وَنو من القصب، القصب، قصب گوٚو بانٛس، یعنی اَتٮ۪ن چھُ مُراد یُس زَن اَمیُک یہِ بٲنٛس چھِ، سُہ چھُ مُراد گَنہٕ یُس آسان چھُ، ٹٲنٛڈۍ تَمِکۍ۔ اَمہِ پَتہٕ چھِ پَتہٕ ژوٗرِم تمریٖن، كون أربع جمل اسمية، بناو چار اسمیہ جملے۔ اسمیہ جملہٕ گوٚو ییٚمہِ سۭتۍ زَن گژھِ کَمہِ سۭتۍ؟ اسمہٕ سۭتۍ شروٗع، یعنی مبتدا تہٕ خبر۔ يكون المبتدأ فيها، ہو جائے مبتدا ان میں، معرفا بالالف واللام، معرفہ الف اور لام سے۔ گوٚو مبتدا گژھِ آسُن معرفہ الف لام سۭتۍ۔ بناوٕنۍ چھِ ژور جملہٕ۔ وٕچھتو تُہۍ، الحق واضح، حق واضح ہے۔ الباطل مذموم، باطل برا ہے۔ الكرم محمود، الکرم یعنی سخاوت، محمود قابل تعریف۔ البخل ممقوت، بخیلی، کنجوسی ناپسند ہے، ممقوت۔ كبر مقتا عند الله أن تقولوا ما لا تفعلون۔ ممقوت، ناپسند۔ اَتہِ ووٚن اَسہِ سٲری یِم زَن مُبتدا أنۍ، تَتھ ووٚن اَسہِ ال ال سۭتۍ معرفہ أنۍ تِم۔ اَمہِ پَتہٕ چھُ دوٚیِم اَتٮ۪ن، کَوِّن أربع جُمَلٍ فِعلِیَّةٍ، بَناو چار فعلیہ جملے، یعنی فعل سۭتۍ گژھِ شروٗع گژھُن۔ تَتھ منٛز آسہِ تیٚلہِ فاعل تہٕ بیٚیہِ ہیٚکہِ ٲسِتھ مفعول۔ یکون المفعول بہ، ہو مفعول بہ، معرفا بالالف واللام، معرفہ الف اور لام سے۔ گوٚو تَمیُک مطلب گوٚو یُس مفعول بہ، سُے چھُ اَنُن اَسہِ کیٛاہ؟ معرفہ۔ دحض الحق الباطل، مغلوب بنایا حق نے باطل کو۔ کیٛاہ چھُ یہِ؟ ییٚمہِ ساتہٕ چیٖرِ ٲس کھسان یوٗنُس علیہ السلامس، وکان من المدحضین، مغلوب اوس گژھان سُہ، تٔمۍ سٕے ٲس کھسان چیٖرِ۔ کیٛاہ ٲس کھسان؟ تٔمۍ سٕے ٲس چیٖرِ کھسان۔ اَتہِ وٕچھان چھِ الباطل، یُس اَتٮ۪ن چھِ، یہِ چھِ مفعول بہ، چھا؟ اَتھ ووٚن أمۍ ال۔ اعتاد محمد الصدق، عادی ہوا محمد سچ بولنے کا۔ اعتاد۔ اَتہِ چھِ الصدق مفعول بہ، اَتھ ووٚن ال۔ امسک الشرطی اللص، روکا، تھپھ کٔرنس، تھاما۔ امسک الشرطی، روکا پولیس والے نے، اللص، چور کو۔ عبر السباح النہر، عبور کیا، کراس کیا تیراک نے، یُس سٮ۪ٹھاہ سرٛانٹھ آسہِ وایان۔ عبر السباح، عبور کیا، کراس کیا، یعنی پار کیا تیرنے والے نے، النہر، نہر کو۔ رفع الولد بصرہ الی السماء۔ یہِ چھا بیٛاکھ؟ یہِ مۄکلیو پٔتِم، ہاں؟ اَمہِ پتہٕ چھِ ترٛیٚیِم، کَوِّن أربع جُمَلٍ فِعلِیَّةٍ، بناو چار فعلیہ جملے، تشتمل، مشتمل ہو، یِم گژھن مشتمل آسٕنۍ، مشتمل ہوں علی اسم مجرور، مشتمل ہوں مجرور اسم پر۔ تَتھ گژھِ آسُن بُتھِ آمُت کیٛاہ؟ یعنی تَتھ گژھِ آسُن پتہٕ جر آمُت۔ تہٕ مگر علی اسم مجرور معرف بال، یہِ گژھِ آسُن، مگر اسم مجرور یُس یی، سُہ گژھِ آسُن معرف کَمہِ سۭتۍ؟ ال سۭتۍ۔ تَتھ گژھِ آسٕنۍ ال، یعنی یُس یہِ مجرور اسم یی، تَتھ گژھِ ال آسُن۔ خبأ الفلاح البذور، چھپایا۔ خبأ کیٛاہ گوٚو؟ چھپانا۔ خبأ الفلاح، چھپایا کسان نے، البذور، بیج کو۔ بذور کیٛاہ گوٚو؟ بذرُن گوٚو بیول، بیج۔ فی الارض، زمین میں۔ گوٚو اَتٮ۪ن وٕچھان چھِ أسۍ کہِ یُس یہِ فعلیہ آو جملہٕ، گوٚو فعل سۭتۍ شروٗع، مگر اَتہِ گژھِ آسُن مجرور اسم تہِ۔ سُہ وٕچھ اَسہِ کہِ الارض، یعنی اَتھ آیہِ زیر، مگر اَتھ چھُ اَسہِ ال اَنُن، سُہ اوٚنمُت چھُ أمۍ۔ تبحث الدجاجۃ عن الحب، تلاش کرتی ہے مرغی دانہ، الحب۔ اَتھ چھِ عن آمُت بُتھِ، پٔتۍ کِنۍ آیہِ زیر، یہِ الحب، اَتھ ووٚن اَسہِ ال سۭتۍ۔ رفع الولد بصرہ، اٹھائی لڑکے نے اپنی نظر، الی السماء، آسمان کی طرف، الی السماء، اَتہِ آو السماء۔ یکتب الطالب، لکھتا ہے طالب علم، بالقلم، قلم سے۔ اَمہِ پتہٕ چھِ پوٗنٛژِم تمریٖن۔ تمرین فی الانشاء، تمرین بنانے میں، انشاء یعنی اَسہِ چھِ ڈیولپ کرٕنۍ جملہٕ، کانٛہہ چیٖز بناوُن۔ اشرح، شرح کر، یعنی بیان کر، ما تعرفہ عن کل فصل من فصول السنۃ، جو تو جانتا ہے ہر موسم کے بارے میں، سال کے موسموں میں سے، بعبارۃ صحیحۃ، صحیح عبارت کے ذریعے سے۔ تمیُک مطلب گوٚو، ژےٚ چھُے کرُن بیان، یہِ کینٛژھا ژٕ زانان چھُکھ کُنہِ تہِ موسمس متعلق، یِم ؤریَس منٛز موسم چھِ، مگر صحیح عبارت چھِ اَنٕنۍ ژےٚ، تہِ کینٛژھا لیکھُن چھُے ژےٚ۔ بحیث تشتمل کل عبارۃ، اس طرح کہ مشتمل ہو ہر عبارت، یعنی عبارت گوٚو پیراگراف، علی اربعۃ اسماء، چار اسموں پر، معرفۃ بال، یِم آسن معرفہ کَمہِ سۭتۍ؟ ال سۭتۍ۔ وٕچھتو تُہۍ اَتٮ۪ن کیٛاہ چھُ ہر موسمس متعلق اوٚنمُت۔ فصل الشتاء من الفصول الممطرۃ، سرما کا موسم بارش برسانے والے موسموں میں سے ہے، ممطرہ۔ وفیہ تنخفض درجۃ حرارۃ الجو، اور اس میں کم ہو جاتا ہے۔ انخفض کیٛاہ گوٚو؟ جُکُن، کم گژھُن، پست گژھُن۔ اور اس میں کم ہو جاتا ہے درجہ حرارت کس کا؟ موسم کا۔ ويطول الليل، اور رات طویل ہو جاتی ہے، لمبی ہو جاتی ہے۔ ويقصر النهار، اور کم ہو جاتا ہے دن۔ گوٚو اَتہِ وٕچھان چھِ أسۍ، یعنی یہِ چھِ اَنان اَتھ منٛز پَتہٕ وٕچھان کہِ عبارتَس منٛز چھِ ژور اسم، یِمَن منٛز کیٛاہ آسَن؟ ال، ال، یعنی مثلاً الشتاء، الفصول، یِتھَے پٲٹھۍ الممطرة، الجو، اللیل، النہار، چھُنہ یِم یِوان اَتھ منٛز۔ أما فصل الصيف، اما گوٚو جہاں تک تعلق ہے گرما کے موسم کا، فترتفع فيه درجات الحرارة، پس اونچا ہو جاتا ہے اس میں درجہ حرارت، یعنی اَمِچ کیٛاہ؟ Temperature, degrees. ولا تسقط فيه الأمطار، اور نہیں گرتی ہے ان میں بارشیں۔ ويقصر الليل، اور چھوٹی ہو جاتی ہے رات۔ ويطول النهار، اور لمبا ہو جاتا ہے دن۔ وأما فصل الربيع، اور جہاں تک تعلق ہے موسم بہار کا، ربیع، ففيه تتفتح الأزهار، پس اس میں کھلتے ہیں پھول۔ وتتزين الأشجار، اور چمکتے ہیں، مزین ہو جاتے ہیں پودے۔ وتعتدل درجات الحرارة، اور معتدل ہو جاتا ہے، یعنی درمیانی درجہ حرارت۔ وتتساوى فيه، تساوى يتساوى، وتتساوى فيه ساعات الليل، اور برابر ہو جاتی ہیں اس میں رات کے گھنٹے، وساعات النهار، اور دن کے گھنٹے، یعنی تقریباً دۄہ گژھان ہیوٗوٕے، رات تہٕ دۄہ۔ وأما فصل الخريف، اور جہاں تک تعلق ہے خزاں کے موسم کا، ففيه تتساقط أوراق الأشجار، پس اس میں گرتے ہیں درختوں کے پتے۔ لكن الجو معتدل، لیکن موسم یا فضا معتدل ہوتی ہے۔ وهو مثل الربيع، اور وہ ہے ربیع جیسا، یعنی بہار جیسا۔ إذ تتساوى فيه ساعات الليل والنهار، جب برابر ہوتی ہیں اس میں رات اور دن کے گھنٹے۔ یعنی یہِ چھُ أمۍ لیوٗکھمُت اَتھ ژۄنوٕنی موسمَن مُتعلِق۔ تہٕ یِتھ پٲٹھۍ اوس یہِ، یعنی اَمِکۍ یِم زَن چھِ تمریٖن، تہٕ اِنشاءاللہ اَمہِ پَتہٕ چھُنہٕ اَتھ ضمیٖر، تہٕ اِنشاءاللہ وٕچھو أسۍ برٛونٛہہ کُن۔